یِہوٚے کانسیپٹ دیُت ڈاکٹر اقبالن، سمجھو شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲب۔ یِم کتہِ کرنٲے سبحان اللہ درے گامٕکۍ؟ یِم کتہِ زانن شیخ الاسلامس؟ مجدد رواں صد۔ طاہر القادری۔ مجدد رواں صد۔ طاہر القادری۔ مجدد رواں صد۔ طاہر القادری۔ پیر کا ہے حق علی۔ طاہر القادری۔ ییٚتہِ چھُ؟ آ۔ بہٕ چھُس اوترٕ پٮ۪ٹھ دُعا لوٚگمُت کرنہِ، پروردگارا، ڈاکٹر صٲبٕنۍ تشریف آوری تھاو کٔشیٖرِ جلدی۔ بہٕ چھُس، آ، پوٚز چھِ وَنان، باخۄدا، باخۄدا۔ علمدارا، یِنہٕ مےٚ منٛدچھاوکھ۔ علمدارا! ناج والیو کٔر کوٗشِش۔ بہٕ اوسُس بُزرگس أکِس نِش، یہِ چھُ مےٚ ہاوان اخبارُک فوٹو ڈاکٹر صٲبُن یِتھ پٲٹھۍ۔ خبر سُہ بُزرگ کتہِ آسہِ وٕنکیٚس، تھوٚد بُزرگ۔ یہِ چھُ مےٚ ہاوان فوٹو، دوٚپُن، "اے مولوی صٲب"، مےٚ ووٚنُس، "اہن حظ۔" دوٚپُن، "دَپان یی یور"، مےٚ ووٚنُس، "اہن حظ۔" دوٚپُن، "کِہیٖنۍ نہٕ۔" لا الہ الا اللہ محمد رسول اللہ۔ دوٚپُن، "کِہیٖنۍ نہٕ۔" ہُتہِ تھوٚمُت ہُہ کٹ کٔرِتھ۔ پوٚرمُت نہٕ بظٲہِر کِہیٖنۍ۔ یپٲرۍ دَپان مےٚ مولوی صٲب، أمِس ڈاکٹر صٲبَس چھِ مےٚ سخ برابردی۔ تۄہہِ کھٔژوٕ نِندٕر؟ ہے، ہے خدایا، دعا کرو أسۍ، علمدار گژھِ سیکشن، یہِ گژھِ بٲطنی گژھِ نہٕ سیکشن۔ ییٚلہِ بٲطنی گژھِ سیکشن، ڈاکٹر صٲبنِس یور ترنس ظٲہِر لگہِ نہٕ ٹایم۔ ظٲہِر پکن مِناج وٲلۍ پانے کِتھ پٲٹھۍ پکُن چھُ، کیٛاہ چھُکھ پکُن، سوٚن تہِ آسہِ، أسۍ تہِ لگو بوٗٹہٕ بدلہٕ کُنہِ جایہِ تہٕ أسۍ چھِ سۭتۍ حٲضِر۔ مگر أسۍ چھِ دعا کران، آگہٕ میانیا، یہِ چھُنہٕ دعا کینٛہہ، یہِ چھُ مدد أسۍ منٛگان، اَتھ وَنان استغاثہ۔ دَپُس، آگاہ، أسۍ جوانن ہُنٛد دِلن، تُہۍ چھِوا سٲری یژھان ڈاکٹر صٲب گوٚژھ یُن؟ نہ، پوٚز ؤنِو، پوٚز۔ نہ، کوٗتاہ محبت چھُ ڈاکٹر صٲبُن۔ دوٚپُس، آگہٕ میانیا، تٔمۍ سٕنٛدِ کٔشیٖر ترنس کر جلدی سیکشن۔ سٲنِس عرضس کر دستخط۔ یہِ کانسیپٹ کوٚر کٔرِل علامہ اقبالن۔